مٲلِس ماجہِ گُلۍ زٕ گٔنڈِتھ. أسۍ چھِ نٔر ژَٹان زنٛگ واٹان پنٛنِس بَچہِ سُنٛد مُستقبِل روشَن بَناونہٕ خٲطرٕ. اور تَمہِ خٲطرٕ چھُ ضٲبطہٕ ییٚمہِ وِزِ یہِ نیٖڈ آسہِ سُہ پوٗرٕ کَرٕنۍ چھِ ہمدردی. بَچپَنَس منٛز چھِ رُت پَلو مُقوی غذا یہِ چھِ بَچہِ سٕنٛز نیٖڈ یہِ چھِ أمِس دِنۍ. اَمہِ ساتہٕ اگر بَچپَنَس منٛز یہِ دۄن ترٛٮ۪ن رٮ۪تَن ہُنٛد بَچہِ چھُ اگر أمِس مول موج اَصٕل لیپ ٹاپ أنِتھ دی یہِ چھَنہٕ ہمدردی کینٛہہ. أمِس یہِ کَرِ تَتھ أمِس دِیِو غذا ٹھیٖک بیٚیہِ دِیِو أمۍ سٕنٛز ماجہِ غذا ٹھیٖک. ہاں ییٚلہِ یہِ بوٚڑ گژھِ یِمَن تَماشَن کُن واتہِ پَتہٕ دِیُس یِم تَماشہٕ تہِ أنِتھ. اور اگر کانٛہہ بَچہِ ووتمُت دٔہمہِ بٔہمہِ جمٲژ اَمہِ ساتہٕ دِی أمِس نِچ مول کھِلوُن أنِتھ یہِ کیٛاہ کَرِ تَتھ. یہِ گٔے نہٕ ہمدردی, یہِ گوٚو مال ضایہِ کَرُن اور ہمدردی نہ سَمجِنۍ. یِتھٕے پٲٹھۍ ییٚلہِ بَچہِ بٲلِغ گوٚو أمِس چھُ قُدرتی نیٖڈ اَکھ نِکہٕچ, یہِ نیٖڈ پوٗرٕ کَرٕنۍ چھِ مٲلِس ماجہِ ہِنٛز ڈیوٗٹی. سُہ چھُ دَپان نہ حظ گۄڈٕ گژھِ یہِ پَرُن, یہِ گژھِ پَنٕنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا گژھُن, یہِ گژھِ تَن ژَتجی وُہر تہِ. سُہ کوٚر نہٕ أمۍ پانَے, پَتہٕ مٲلۍ کیٛاہ کوٚر أمۍ سٕنٛدِ خٲطرٕ. مٲلِس ماجہِ ہِنٛز ذِمہٕ دٲری چھِ غذہُک اِنتِظام پنٛنِس اولادَس کَرنٕچ, اور غذہَس منٛز چھُ وقتَس یِنَس پٮ۪ٹھ بلوٗغ یَتھ پَتہٕ نِکہُک اِنتِظام تہِ چھُ تِتھُے یُس غذہٕچ ضٔروٗرت چھِ. أمِس چھِ مُبارک فرشتہٕ صِفت أزِکۍ جوان لٔڑکہٕ تہِ تہٕ کورِ تہِ یِم 30-35 وٕہٕرۍ گٔژھِتھ تہِ وٕنہِ مٲلسٕے پرٛاران چھِ. یِم چھِ فرشتہٕ صِفت, یِم چھِنہٕ کانٛہہ غلط قدم تُلان, وَرنہٕ ہٮ۪کَن بۄچھِ لٔج مےٚ کَن تھپھ دِتھ. مگر أمِس مٲلۍ ماجہِ سَمجھے مےٚ تھپھ دیٖزیو نہٕ, بہٕ دِمہٕ تۄہہِ پانَے أنِتھ. یِم چھِ پرٛاران آزما اَنہِ آزما اَنہِ آزما اَنہِ پگاہ ما اَنہِ, اور یَتھ منٛز زِندگی تباہ تہٕ برباد گژھان چھِ, اخلٲقی زِندگی تہِ جِسمٲنی زِندگی تہِ اور پنٛنہِ تَنہٲیی تہِ. اور اَتھ منٛز چھُ اَصٕل عمل دخل مٲلِس ماجہِ ہِنٛدِ بے حِصہٕ آسنُک.